السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. گِفٹ آف صوفیتُک أزیُک سون ٹیٖم چھُ ووتمُت آری پاتھن، یُس زن بیٖروَس منٛز اکھ گام اکھ چھُ، ییٚتہِ کٔشیٖرِ ہُنٛد اکھ، تتھ ونہٕ بہٕ میانہِ لنٛگویجہِ منٛز، یُس پرٕ ژھیوٚن اکھ صوٗفی شٲعر اکھ، یس نہٕ آز تامتھ کُنہِ تہِ طریٖقہٕ کانٛہہ سپورٹ آو کرنہٕ، حتیٰ کہِ یِہنٛزِ شٲعری سۭتۍ چھُ واریاہ زیادٕ استحصال تہِ سپدیومُت، یُس نہٕ بہٕ بیان پانہٕ ہٮ۪کہٕ کٔرِتھ۔ انشاء اللہ الرحمن، یُس یہِ یِنہٕ وول سون ایپیسوڈ آسہِ، اتھ منٛز ونن یِم حضرت پنٕنۍ دٔلیٖل پننہِ دہانہٕ سۭتۍ۔ یِہُنٛد اسمِ مُبارک چھُ ثناء اللہ بٹ صٲب، یِم مےٚ ووٚن اوٚتامَتھ، یِم پننہِ شٲعری منٛز سۄنہٕ بٹ ناو چھِ لیکھان۔ 70 ؤری چھِ یِہٕنٛز وٲنٛس۔ یِمن سۭتۍ گوس بہٕ تھوڑا ہم کلام۔ یقیٖن چھُ زِ تۄہہِ تہِ یی یِہٕنٛز کتھ باتھ پسنٛد۔ جلدی انشاء اللہ الرحمن، یُس سون یہِ ایپیسوڈ چھُ، یہِ کرو أسۍ چالو۔ یہِ چلہِ بیٚیہِ یِتھ پٲٹھۍ اَسہِ زن اکھ شخصیت اکھ مُلاقاتس منٛز، یہِ تہِ چھِ اکھ سٲنۍ اکھ شخصیت اکھ۔ حالانکہ یِہٕنٛز یۄس شٲعری چھِ، یہِ چھِ لیٖکھِتھ، کٲفی شٲعری چھِ یِمو کٔرمٕژ، مگر بدقسمتی سان غُربت کہِ سبب، باقیو چیٖزن ہٕنٛدۍ سبب چھنہٕ یِہٕنٛز شٲعری پوٗرٕ پٲٹھۍ منظرِ عام آمٕژ کِہیٖنۍ۔ تہٕ ماشاء اللہ، مےٚ چھِ اُمید زِ تُہۍ وٕچھِو یہِ سون پروگرام، اکھ شخصیت، اکھ مُلاقاتُک پروگرام۔ اتھ منٛز کرو أسۍ کتھ باتھ محترم فقیٖر سۄنہٕ صٲبس سۭتۍ۔ یِم ونن پنٕنۍ دٔلیٖل، تصوف کٮ۪ن کینٛژن رموٗزن پٮ۪ٹھ کرو یِمن سۭتۍ کتھ۔ تمہِ خٲطرٕ چھُس بہٕ تۄہہِ رِکویسٹ کران کہِ تُہۍ کٔرِو گِفٹ آف صوفیتُک سون، یُس سون یوٗٹیوٗب چینل چھِ، سۄ کٔرِو تُہۍ سبسکرایب۔ انشاء اللہ الرحمن، أسۍ کرو واریاہ جلدی یِہُنٛد انٹرویو تۄہہِ برونٛٹھ کنہِ پیش۔ والسلام۔ اوسُس نٔمِتھ کعبس، بہٕ گوس مطلوبِ لُبابس۔ لُباب ہوونم تہٕ دیُتنم مس، بہٕ گوس مطلوبِ لُبابس۔ مےٚ ترٛایَم اکھ نظر، بہٕ اوسُس أنٛدٕرٕ نیٚبرٕ کعبس، بہٕ گوس مطلوبِ لُبابس۔ لُباب ہوونم تہٕ دیُتنم مس، بہٕ گوس مطلوبِ لُبابس۔ بہٕ گٔیاس پننِس پیٖرِ کٲمِلس، دَپیامس، یِہوٚے چھا اصلُک حٮ۪س؟ تٔمۍ دوٚپنم، وۄنۍ ووتُکھ مطلبس، بہٕ گوس مطلوبِ لُبابس۔ جٔمِتھ اوسُس نٔمِتھ کعبس، بہٕ گوس مطلوبِ لُبابس۔ جٔمِتھ اوسُس نٔمِتھ کعبس، بہٕ گوس مطلوبِ لُبابس۔ بہٕ سوزہس دٔزیٖد تورٕ واپس، بہٕ ژاس پانس منٛز سجدٕ کوٚرمس۔ بہٕ سوزہس دٔزیٖد تورٕ واپس، بہٕ ژاس پانس منٛز سجدٕ کوٚرمس۔ ونان کُس اوس، ونان اوس کس، بہٕ گوس مطلوبِ لُبابس۔ جٔمِتھ اوسُس نٔمِتھ کعبس، بہٕ گوس مطلوبِ لُبابس۔ جٔمِتھ اوسُس نٔمِتھ کعبس، بہٕ گوس مطلوبِ لُبابس۔ چھِ مُشتاق گوٚمُت تتھ زُلفس، یتھ زُلفس منٛز چھُے حٮ۪س۔ چھُ سۄنہٕ بٹس سپوٗدمُت آب پانس، بہٕ گوس مطلوبِ لُبابس۔ چھُ سۄنہٕ بٹس گوٚمُت آب پانس، بہٕ گوس مطلوبِ لُبابس۔ سُہ چھُ مےٚ دفن کوٚرمُت پننیو اتھو سۭتۍ۔ دفن سۭتۍ مُقام چھُ مےٚ دفن کوٚرمُت پانے۔ تتہِ ٲسۍ واریاہ، مگر تَمہِ ساتُک واقعہ وَنہٕ ہا بہٕ تہٕ مگر اَتھ لَگہِ ٹایم۔ غفار صٲبَس سۭتۍ اوسا تۄہہِ پانہٕ، مطلب، خاص، مطلب، کَتھ باتھ وَتھ باتھ گژھان کینٛہہ؟ اے، کیٛاہ حظ چھُکھ وَنان؟ سُے اوس مےٚ سۭتۍ گِنٛدان۔ اچھا۔ اَہَن حظ، گِنٛدان۔ ییٚمہِ ساتہٕ شیرِ کشمیٖر آو، اچھا۔ شیرِ کشمیٖر آو، بہٕ اوسُس، مطلب، روزدٔری ٲس، یِتھ پٲٹھۍ بیوٗٹھ، ییٚمہِ جایہِ بیوٗٹھ شیرِ کشمیٖر، شیخ عبداللہ، ییٚتہِ سا اوس بِہِتھ، یہِ ہسا یہِ غفار صٲب۔ نہ، ہُتہِ سا اوس بِہِتھ غفار صٲب، بہٕ اوسُس ییٚتہِ بِہِتھ، مےٚ اوس تھَر قبلَس کُن۔ بہٕ اوسُس یِتھ پٲٹھۍ بِہِتھ، اَتہِ ٲس روزدٔری ٲس۔ پَتہٕ ووٚتھ یہِ، یہِ چھُسو بہٕ ضِمنَن دٔلیٖل وَنان، یِم چیٖز میٖڈیاہَس خٲطرٕ۔ تہٕ پَتہٕ ووٚن مےٚ أمِس، نہ، بہٕ چھُس ژھۄپہٕ کٔرِتھ بِہِتھ یِتھ پٲٹھۍ۔ شیخ صٲب ووٚتھُس، دوٚپنَس، دَپ روزدَر۔ ووٚتھُس، اَتہِ ژےٚ سا پیٛالہ سیٖٹ ہسا دِمو۔ غفار صٲبَن ووٚنُس، ژےٚ سا پیٛالہ سیٖٹ دِمو، کیٚنٛہہ چھُنہٕ پَرواے۔ اچھا، أتی چھُ سِکھ اَکھ بِہِتھ۔ سِکھَس ووٚن، پیٖر صٲب، ژےٚ تہِ پیٛالہ؟ سِکھَن تُل بِچارَن سیوٚدُے چایہِ کَپ تہٕ لوگُن چیوٚن۔ اَتہِ چھُ وۄنۍ نفرا اَکھ، أمِس مطلب چھُ یوٗتاہ تہِ اوس سفید ریش۔ دوٚپنَس، ہے پنڈت جی، ژٕ چیٚیہِ اَکھ پیٛالہٕ؟ أمِس ووٚنُن پنڈت جی، بہٕ سَجا سۭتۍ۔ مےٚ دوٚپ، ہے، ییٚمِس ووٚن أمۍ پنڈت جی، ییٚمِس یوٗت زیوٗٹھ ریش، أمِس کیٛاہ گوٚو یہِ؟ خٲر بہرحال، تام چھِ پھِران کَہوٕ تہٕ اَتہِ چھِ لُکہٕ 100، 200، 300 چھِ اَتہِ۔ بَس، 100، 200 لُکھ چھِ اَتہِ۔ یِتھ پٲٹھۍ دوٚپنَس، ییٚلہِ سا ییٚمِس پھِرَکھ کَہوٕ، بہٕ چھُس ہُتہِ بِہِتھ، دوٚپنَس، ییٚلہِ سا ییٚمِس پھِرَکھ کَہوٕ، یِتھ پٲٹھۍ کوٚرُن ژوٚدورٕ یہِ۔ دوٚپنَس، ییٚلہِ سا ییٚمِس پھِرَکھ کَہوٕ، دوٚپنَس، کیٛازِ؟ یہِ ووٚتھُس کَہوٕ پھِرَن وول، دوٚپنَس، بَب سارنٕے، یہِ بَبہٕ چوتھ، شیخ اللہ چوتھ۔ دوٚپنَس، یِم چھِ روزدَر، ییٚمِس چھُ روزدار، أمِس پیٚیہِ نہٕ کینٛہہ۔ بہٕ چھُس سونٛچان، مےٚ تہِ کَریٛاو آز مٲل، بہٕ تہِ چَمہٕ کَہوٕ، دوٚپنَس، کینٛہہ دیُت نہٕ مےٚ۔ تٔمِس چھُ روزدار، روزدَر چھُنہٕ یہِ کینٛہہ۔ مےٚ ما اوس پَتہ، بہٕ اوسُس بے خبر شُر۔ بہرحال، مےٚ دوٚپ پَتہٕ، ٹھیٖک، اَتھ منٛز آسہِ کینٛہہ معنی، اَتھ منٛز آسہِ کینٛہہ معنی۔ پَتہٕ ییٚمہِ ساتہٕ یہِ ہسا یہِ نیرنُک ٹایم ووت تہٕ أمِس اوس نہٕ کِہیٖنۍ برٛونٛہہ کَنہِ، یِتھ پٲٹھۍ ژھُنُن اَتھٕ۔ بوٗد نابوٗد حظ، نابوٗد حظ بوٗد، بَس یِتھ پٲٹھۍ کوٚڑُن اورٕ خٔزٕر بوٚک برابر گٔنٛزرٲوِتھ، یِم چھِ 31۔ دوٚپُن، ییٚمہِ سۭتۍ ٲسۍ یہِ کیٛاہ کران، مگر غفار ٲسۍ نہٕ یاد کران۔ بہٕ کیٛاہ وَنہٕ؟ مےٚ نَے چھُیی نہٕ کینٛہہ، بہٕ چھُسٕے نہٕ کِہیٖنۍ۔ بہرحال، یہِ اوس مےٚ وَنان، دوٚپُن، غفار ٲسۍ زِ نہٕ یاد کران۔ منٛزٕ کوٚرُن بیٚیہِ تہِ، یہِ ییٖتیٛاہ بٔڑۍ کٔڑۍ أمۍ نابدَس ترٛےٚ ترٛٲوۍ۔ یِم ترٛٲوِنَم ہَلمَس منٛز، دوٚپُن، رَٹ ہَلَم۔ دوٚپمَس، روٚٹ مےٚ ہَلَم۔ دوٚپ، ہُم چھِ دَپان، اَسہِ دِ توٚبرُک۔ مےٚ دوٚپ، اَہَن حظ، تۄہہِ دیُتنو کَہوٕ، مےٚ ما دیُتُن کَہوٕ؟ بہٕ ہا دِمہو تۄہہِ توٚبرُک، مگر مےٚ دیُتُن نہٕ کَہوٕ کینٛہہ۔ بہرحال، یِم چھِ لۄکچہِ، یِم چھِ بدل بدل، یِم چھِ تٔمۍ سٕنٛز آزمٲیش، یِمَن ہٕنٛز آزمٲیش چھِ۔ بہٕ آسہٕ یہِ ہسا ننٛگے اَتہِ احمد صٲبنہِ آستان منٛز اَکہِ لَٹہِ یِتھَے پٲٹھۍ۔ تَتہِ تہِ آسہٕ اَکہِ لَٹہِ وولی ہِش گَرٕ تہٕ ہُتہِ تہِ آسہٕ اَکہِ لَٹہِ وولی۔ احمد صٲبنہِ آستان منٛز ووٚنُم بٲتھ، لال روٚٹُم نالہٕ مَتہِ رووُم زوٚن یہِ، سۄن در سۄن مے پرٛزلیوم پان، زہرے ہلالُک پیالہٕ پیوٚم چیوٚن یہِ، سۄن در سۄن مے پرٛزلیوم پان۔ بَس ژھٕنۍ پَلو تٔتی ترٛٲوِتھ آس ژٕ۔ مےٚ چھُ خۄش گژھان أمۍ سٕنٛز چشمہٕ، بہٕ چھُس دَپان، بہٕ روزٕ ہا یِمنٕے وٕچھان۔ اَسُن چھُنہٕ یہِ ترٛاوان کینٛہہ، کانٛہہ کَتھ چھُنہٕ یہِ کَران۔ مطلب، کَتھ کَرِ اَسہِ واریاہ، مگر بہٕ چھُس نہٕ أمۍ سُنٛد، بہٕ چھُس دَپان، بہٕ وٕچھِ ہا أمۍ سٕنٛز أچھَن، چشمَن کُن أمۍ سٕنٛز، بہٕ روزٕ ہا وٕچھان۔ خبر بہرحال، گٲنٛٹہٕ اَکھ بیوٗٹھ مےٚ نِش، گٲنٛٹہٕ ڈۄڈ ہا بیوٗٹھ مےٚ نِش۔ بہٕ دوٚپُن، بہٕ نیرَے۔ کٔرٕن یِتھَے پٲٹھۍ مُصافہ پوٚر تہٕ ووٚتھ تہٕ درٛاو۔ کالچَنَس چھُس بہٕ دَپان، یہِ نفر ہے مےٚ آو نہٕ رۄپیہِ 70، ہُپٲرۍ یہِ شُریو میٛانیو بَچو نِیَس دَتہٕ دَتہٕ، یِمو نی ژھٕنِتھ۔ گٮ۪ونُے کوٚر یِمو غٲب، یِمو کوٚر یہِ تورَے غٲب۔ یَتھ مےٚ نار اوس دیُن، یہِ کوٚر یِمو غٲبٕے۔ کالچَنَس چھُس وٕچھان خوابَس منٛز، دوٚپ، مےٚ چھُکھا زانان؟ دوٚپمَس، نہ حظ۔ دوٚپُن، بہٕ گوس خالہٕ سۭتۍ بَٹہٕ۔ احمد صٲبُن فرزند۔ دوٚپُن، زول تھا گٮ۪وُن؟ یِتھ پٲٹھۍ چھُم ہاوان۔ دوٚپُن، زول تھا گٮ۪وُن؟ دوٚپُن، دیُتمَے یا زالنہٕ؟ دوٚپُن، ژٕ کُہُنٛد زالَکھ؟ دوٚپُن، یہِ چھُ سون ژےٚ، یہِ اَسہِ دیُتمُت، ژےٚ کیٛازِ زالَکھ؟ اَکھ چیٖزَن چھُ تھوڑا، اَکھ چیٖز چھُ مےٚ، یُس یہِ تۄہہِ ؤنِو نا حیٲتی ہٕنٛز کَتھ حظ، یُس تۄہہِ ؤنِو وٕنی جِناب کہِ بَٹوٲرۍ صٲب وٕچھ مےٚ یِتھ پٲٹھۍ۔ باجُس، باجُس۔ یہِ کُس، اَمہِ وِزِ کُس جُس چھُ استعمال گژھان؟ بہٕ چھُس بے خبر، مےٚ چھُنہٕ پَتہ، مگر مےٚ وٕچھ بہٕ جسم و جان۔ نہ، بہٕ چھُس دَپان، کُس جُز چھُ استعمال حظ؟ یہِ جُز چھا پَتہٕ آسان ظٲہِرَس منٛز یَتھ وجوٗدَس منٛز تہِ؟ نہ، یہِ چھُ آسان أتھۍ منٛز۔ مطلب، یہِ ہیٚکِوٕ پَتہٕ، مطلب، اگرے وٕنکیٚس سُہ سَمکھیو تۄہہِ، وٕنکیٚس پرٛزنٹَس منٛز، تُہۍ پرٛزنٲوِوُن سُہ، سُے جُز۔ یُس مےٚ نوٗرٕ نام وَنیٛاو نا، مےٚ وَنیٛاو نوٗرٕ نام، ییٚمہِ وَتہِ ٲسۍ پَکان نبی جانانٕے، تَتھ وَتہِ نوٗر تابانٕے اوس، تَتھ وَتہِ پَکنَس منٛدچھان اوس شیطان، تَتھ وَتہِ نوٗر تابانٕے اوس۔ تِم وَنیٛاو مےٚ، مطلب، 325 مِصرٕ اوس اَکھ غزل۔ اَتھ اوس 14 جایَن میون ناو۔ اچھا۔ لیکھُن حظ، لیکھُن 14 جایَن۔ وَنیٛاو مےٚ یہِ، سُہ تہِ گوٚو ضایع، سُہ چھُنہٕ مےٚ اَپارِ کیسٹ چھُ موٗجوٗدٕے، مگر سُہ چھُنہٕ وۄتھان کیسٹو پٮ۪ٹھٕ کینٛہہ، ٹوٹل نہ حظ کِہیٖنۍ۔ بیٛاکھ وَنیٛاو مےٚ پَتہٕ، مطلب، یہِ ہسا اَمہِ پَتہٕ، یہِ ہسا بیٛاکھ، سُہ وَنیٛاو معراج نامہٕ۔ تہٕ سُہ تہِ چھُنہٕ وۄتھان کِہیٖنۍ۔ عرشہِ پٮ۪ٹھ آگن سوز پروانے، سون جانانے کھوٚت آسمان، ڈٲلۍ نٲلۍ ہٮ۪تھا آو فُرقانے، سون جانانے کھوٚت آسمان، سُہ چھُنہٕ وۄتھان اَمہِ پٮ۪ٹھٕ۔ مطلب، لیکھُن چھُنہٕ وۄتھان کینٛہہ کِنہٕ؟ نہ، نہ، سُہ کَریٛا ٹایپ ہُتھ پٮ۪ٹھ حظ، ٹایپَس پٮ۪ٹھ۔ اچھا۔ سُہ چھُنہٕ وۄتھان تَمہِ پٮ۪ٹھ کِہیٖنۍ، تِم چھِ لٲرِتھ گٔمٕتۍ۔ اچھا۔ تہٕ گوٚو یہِ، مطلب، یہِ گٔے پٮ۪ٹھ یہِ ٲسٕم غریٖبی طوٗفان۔ یَپٲرۍ اوس مایا۔ تہٕ لہذا اَکھ گوٚو، مطلب، غریٖبی، بیٛاکھ گوٚو اِنتِہٲیی۔ تَمہِ برونٛٹھ تہِ، یہِ ژےٚ پَتہ چھی، تَمہِ برونٛٹھ تہِ میون۔ اچھا۔ او ہو ہو، خۄدایَس منٛز۔ یعنی سَتَن نہٕ، سَتہِ سَتہِ دۄہہِ کھیوٚو میٛٲنۍ عیالَن غذا۔ سَتَن دۄہَن، ٲٹھَن دۄہَن اوس نہٕ کِہیٖنۍ بَنان۔ یِتھ پٲٹھۍ برابر پیٚیہِ اَسہِ اَکہِ دۄہ کَنہِ پاکوُن۔ سُہ کَنہِ پاکوُن کینٛہہ، پَتہٕ یہِ ہسا یہِ سوٗز خۄدایَن۔ رحمتِ دِلِن سوٗز پَتہٕ وقت بٕتھِ۔ وٕنکیٚس کیٛاہ چھُ تۄہہِ باسان، یُس یہِ أسۍ وٕنکیٚس یُس تُہۍ یہِ تصوفُک مسلہٕ یا صوٗفیتُک مسلہٕ چھُ، تُہۍ کیٛاہ چھِو پنٛنِس پانَس منٛز محسوٗس وٕنکیٚس کران؟ تۄہہِ چھُو سکوٗن چھا وٕنکیٚس پَنُن؟ مےٚ چھُ وٕنکیٚنَس سکوٗن صرف نٮ۪ماز۔ کَتھ نٮ۪ماز؟ بَس یُس بہٕ خُفیہ پَران، تنہا نٮ۪ماز چھُ نٮ۪ماز صرف تٔتھۍ منٛز کُنہِ، نہ لذت کُنہِ، نہ مَزٕ کُنہِ، نہ کانٛہہ سکوٗن، صرف مِلان بَس اَتہِ آسان نٮ۪مازٕے پَران۔ مےٚ چھُ خۄدایَس تہِ موٚنگمُت، مےٚ دوٚپمَس، ییٚمہِ ساتہٕ مےٚ یہِ بنٛد کَرَکھ نا، ییٚمہِ ساتہٕ یہِ بنٛد کَرَکھ، گۄڈٕ مےٚ کیٛاہ کَرِ؟ کھسٮ۪م۔ کَرٮ۪م کیٛاہ؟ تہٕ لہذا مگر تَمہِ ساتہٕ تہِ گوٚژھ بہٕ آسُن سجدَس منٛز۔ یہِ ؤنۍتو مےٚ، تَتھ نٮ۪مازِ منٛز چھا پَرُن چَرُن گَرُن چَلان کِہیٖنۍ نہٕ۔ تَتہِ کَتھ چھِ کٲم تیٚلہِ؟ تَتہِ حظ بَس خاموشی، خاموش سَپدُن، بیٚیہِ کیٛاہ؟ تَتھ چھُ مَزٕ یِوان۔ سۄ نٮ۪ماز بہٕ راتَس آسان، گوس یِتھ پٲٹھۍ، پَتہٕ گاہے بیلجیمَس، گاہے امریکہس منٛز، بہٕ پوٚزُے چھُسے وَنان، بہٕ چھُسے نہٕ اَپُز وَنان کینٛہہ، گاہے عربَس منٛز۔ بہٕ وٕچھان چھُس پَنُن پان ہُشار گژھان، مطلب یِتھ پٲٹھۍ أچھَن دٕنَن گژھان، اَتہِ چھِ آسان بدلٕے عالم، بہٕ چھُس نہٕ وٕچھٲنی تِم عالم، بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ، بہٕ ہٮ۪کہٕ نہٕ اَتٮ۪تھ بیان کٔرِتھ کینٛہہ، مےٚ کوٚت چھِ نِوان۔ نِنہٕ وول کُس چھُ؟ زانان واللہ اعلم، مےٚ چھُنہٕ پَتہ مےٚ کُس چھُ نِوان۔ یہِ زانہِ، یہِ چھُ ہوا، یہِ کیٛاہ ہٮ۪کہٕ ؤنِتھ؟ یہِ واو کوٚت چھُ گژھان؟